آز ہاوو بہٕ تۄہہِ مۄہرَن کِتھ کٔنۍ چھِ ٹی تٔہرِ دِوان. گۄڈنٮ۪تھٕے چھِ اَسہِ ٹیب بنٛد کَرٕنۍ، تَمہِ پَتہٕ چھِ اَسہِ یِمَن ٹیبَن دۄن پٮ۪ٹھ کَڑٕنۍ ٹیب، مگر سٕژَن چھےٚ نیٚبٕرۍ کَڑٕنۍ، پَن چھُ أنٛدٕرۍ ترٛاوُن. پَتہٕ چھِ اَسہِ یہِ ٹیب تُلٕنۍ، یہِ چھےٚ یِتھَے کٔنۍ یِتھ کٔنۍ اَسہِ مۄہَر بَنٲومٕژ چھِ، یِتھَے کٔنۍ چھےٚ یہِ ضربَس منٛز واپَس کَڑٕنۍ نٮ۪بَر کہِ تُجَس ٹیب. وۄنۍ چھِ ییٚتی یہِ ٹیب تُلو، یہِ چھِ أتی کَڑٕنۍ واپَس، مگر سٕژَن چھِ تھاوٕنۍ پَن أنٛدٕرۍ. پَتہٕ چھِ اَسہِ بیٚیہِ تُلٕنۍ ٹیب، یہِ چھےٚ کَڑٕنۍ بیٚکِس یَتھ مۄہَر چہِ ٹاپہِ پٮ۪ٹھ چھِ یہِ نٮ۪بَر کَڑٕنۍ سٕژَن. اَنَس چھِ اَسہِ بیٚیہِ ٹیب کَڑٕنۍ، سٕژَن چھِ ترٛاوٕنۍ نیٚبٕرۍ، پَن چھِ ترٛاوُن أنٛدٕرۍ. پَتہٕ چھِ یہِ ٹیب اَسہِ أتی کَڑٕنۍ، أتی تُلٕنۍ واپَس. پَتہٕ چھِ اَسہِ یہِ ٹیب کَڑٕنۍ منٛز باگ، ٹیب چھِ سارنی ٹیبَن منٛز باگ کَڑٕنۍ. پَتہٕ چھِ اَتھ پٮ۪ٹھٕ اَکھ لۄکٕٹ ٹیب ترٛاوٕنۍ، لۄکٕٹ ٹیب کہِ یِم ٹیب گژھن بنٛد. تھٲیتو نظر، کٔڑِس پٮ۪ٹھ کَنۍ دۄن درمیان سٕژَن، سٕژَن کٔڑ نیٚبٕرۍ. پَتہٕ ترٛوو اَسہِ یِتھَے کٔنۍ چھِ اِنٹوَس منٛز، یِتھ کٔنۍ اِنٹو بَنٲوِتھ چھِ یِتھَے کٔنٮ۪تھ چھُ اَتھ ترٛاوٕنۍ ٹیب تہٕ تٔہرِس منٛز. یُتھُے أسۍ تٔہرِ دِمو اَسہِ یی پانَے اَنداز کہِ اِنٹو کِتھ کٔنۍ چھُ بَنان، تِتھَے کٔنۍ چھِ بَناوٕنۍ یہِ تہِ. یِتھ کٔنۍ أسۍ ضرب بَناوان چھِ تِتھَے کٔنۍ چھِ بَناوُن. سٕژَن چھِ نیٚبٕرۍ کَڑٕنۍ گۄڈنٮ۪تھ، پَتہٕ چھِ سٕژَن أنٛدٕرۍ کَڑٕنۍ. ٹیب ییٚتی تُلو، تٔتی نَس چھِ واپَس کَڑٕنۍ. ٹیب چھِ کَڑٕنۍ ہُتھ ٹیب سۭتۍ، تِتھ کٔنۍ چھُ صاف گژھان تٔہرِ. تھٲیتو نظر کِتھ کٔنۍ چھِ أسۍ کَڑان. یۄس أسۍ یہِ ٹیب کَڑان چھِ، یۄس یہِ أتی واپَس چھِ کَڑان، یہِ چھِ پَتہٕ ییٚتہِ نَس بیٚکِس ٹیپہِ سۭتۍ تُلٕنۍ، کَڑٕنۍ چھےٚ ہیوٚر کُنَتھ.